لا إله إلا الله والله أكبر. الله أكبر. الله أكبر. ولله الحمد. والله أكبر. على ما هدانا. وله الشكر على ما أولانا. الله أكبر. الله أكبر. لا إله إلا الله والله أكبر. الله أكبر. الله أكبر. ولله الحمد. والله أكبر على ما هدانا. وله الشكر على ما أولانا. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. بارئ الخلائق أجمعين. والصلاة والسلام على أفضل الأنبياء والمرسلين. سيدنا ومولانا وطبيب قلوبنا وشفيع ذنوبنا المصطفى الأمجد والمحمود الأحمد سيدنا أبي القاسم المصطفى محمد. وعلى آله الأطيبين الأطهرين الأشرفين الأكرمين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. واللعنة الدائمة والقائمة على أعدائهم وأعداء الله من يوم عداوتهم إلى يوم لقاء الله. عباد الله، عباد الله، أوصيكم ونفسي بتقوى الله. اتقوا الله، فإن خير الزاد التقوى. بندگانِ خدا، یہِ چھُ عظیٖم دۄہ، یُس دۄہ تمام دُنیہکٮ۪ن دِل تھاون والٮ۪ن مومنیٖنن، دِل تھاون والٮ۪ن اِنسانن اکھ دعوتِ فکر چھُ دِوان۔ یتھ دۄہس پٮ۪ٹھ چھُ اکھ لبِ لُباب، یُس دُنیہکہِ خلقتُک، یُس مقصدُک لبِ لُباب چھُ، سُہ چھُ یتھ أکِس دۄہس منٛز پروردگارِ عالم بیان کران۔ یتھ أکِس موقعس پٮ۪ٹھ ییٚمہِ ساتہٕ قربٲنی ہٕنٛدۍ جذبات انسانس منٛز پٲدٕ گژھن، نمن ایامن منٛز گژھن۔ یہِ قربٲنی، یِم سٲری لوازمات حجٕکۍ یِم چھِ، یِم چھِ سٲری امہِ موٗجوٗب کہِ انسان گژھِ تقوی الہی اختیار کرُن۔ انسان چھُ بغیر تقوی بالکل تِتھے کٔنۍ یِتھ پٲٹھۍ اکھ ژورن زنگن پٮ۪ٹھ پکن وول جانور چھُ۔ کٕہٕنۍ تہِ حقیقت چھنہٕ تٔمِس انسانس، سُہ کوتاہ عقل مند آسہِ دُنیاہس منٛز پانس ونان، کوتاہ طاقتور آسہِ دُنیاہس منٛز ونان پانس، کوتاہ عزت وول آسہِ دُنیہکٮ۪ن نظرن منٛز پانس ونان، تٔمۍ سٕنٛز حقیقت چھنہٕ سوائے أکِس ژور زنگہٕ تھاون وٲلِس جانور سٕنٛدِ علاوٕ کٕہٕنۍ تہِ، اگر نہٕ تٔمِس منٛز تقوی الہی آسہِ۔ یتھ پُر آشوب زمانس منٛز، یتھ منٛز چارو طرف وٕنکیٚنس اسلامس پٮ۪ٹھ، ایمانس پٮ۪ٹھ، مومنینن پٮ۪ٹھ، مسلمینن پٮ۪ٹھ، تمام دُنیہکٮ۪ن مظلوم مفلس، بے کس، بے سہارٕ انسانن پٮ۪ٹھ یلغار چھُ گژھان بے تقوٲیی ہُنٛد۔ یتھ زمانس منٛز چھُ ضروٗرت کہ أسۍ کرو تقوی الہی اختیار۔ اگر نہٕ أسۍ تقوی الہی اختیار کرو، أسۍ گژھو مارٕ۔ کٲشرٮ۪ن الفاظن منٛز کرٕ بہٕ عرض تُہنٛدِس خدمتس منٛز، مارٕ گژھو أسۍ، اسہِ روزِ نہٕ کانٛہہ حال اگر نہٕ أسۍ تقوی الہی اختیار کرو۔ تقوی الہی چھُ سانہِ خٲطرٕ وٲحد ذٔریعہٕ، ییٚمہِ ذٔریعہٕ أسۍ کامیٲبی ہٕنٛز زندگی یتھ دُنیاہس منٛز ہٮ۪کو بسر کٔرِتھ۔ تقوی الہی چھُ سُہ انسان سُنٛد اکھ بہتریٖن زیور، یُس لٲگِتھ یتھ دُنیاہس منٛز انسان خوٗبصوٗرت تریٖن انسان لگہِ۔ بالکل یتھ شکل و شمایلس منٛز وٕنکیٚنس وٕچھان چھِ أسۍ أمِس، باطنن تہِ آسہِ یِہوٚے انسان موجوٗد، اگر أمِس منٛز تقوی الہی موجوٗد آسہِ۔ تقوی الہی چھُ بے حد ضروٗری یتھ زمانس منٛز۔ بار بار چھُس بہٕ أتھۍ أکِس جملس پٮ۪ٹھ زور دِوان کہِ تقوی الہی چھُ بے حد ضروٗری یتھ زمانس منٛز، خصوٗصیت سان یتھ منٛز تُہۍ وٕچھان چھِو کہِ یہِ کوٚت تنہا چھُ دُنیاہس منٛز کینٛہہ گِنے چُنے افراد یِم با تقوی چھِ۔ اگرچہِ دُنیا چھُ وٕنکیٚنس ٹیکنالوجی منٛز واریاہ برونٛہہ، مگر تمہِ پتہٕ یُس ٹیکنالوجی تقوہٕچ وٕنکیٚنس تِمن لُکن منٛز موجوٗد چھِ، تِم چھِ تمام دُنیاہس منٛز وٕنکیٚنس باعزت تریٖن قوم یِوان ماننہٕ۔ وجہ کیٛاہ چھُ؟ صرف تقوی الہی۔ یۄس کتھ زبٲنہِ سۭتۍ، سۄے کتھ دِلہٕ سۭتۍ۔ یہِ نہٕ کینٛہہ کہِ دِلس منٛز یہِ آسہِ تہِ اَنو نہٕ زبٲنہِ پٮ۪ٹھ کِہیٖنۍ۔ یہِ وٕنکیٚنس تُہۍ وٕچھان چھِو حالاتن منٛز، نیگوشیشن چھُ پانہٕ ؤنۍ آسان چلان، أتھۍ درمیانس منٛز چھِ کران بیٚیہِ تِم حرکات، سکنات، واقعات دِوان انجام، ییٚمہِ کہِ وجہ سۭتۍ انسٲنیت چھِ منٛدچھان، بروسہٕ چھُ وۄتھان اکھ أکِس پٮ۪ٹھ۔ انسانس چھُنہٕ انسانس پٮ۪ٹھ بروسہٕ روزان کِہیٖنۍ۔ حضرت ابراہیم علیٰ نبینا و علیہ السلام کیٛاہ چھِ ونان؟ دپان چھِ خداے تعالیٰ ہس، ییٚلہِ خداے تعالیٰ ہن ووٚننس، یا ابراہیم، ژٕ کوٚرمکھ مےٚ پننہِ مناسک حج خٲطرٕ مقرر معین کہِ ژےٚ چھُے دُنیاہس مےٚ کُن دعوت دیُن۔ حضرت ابراہیم علیہ الصلوۃ والسلام چھِ آمادٕ گژھان پرٛٮ۪تھ وقتس منٛز، پرٛٮ۪تھ ہنگامس منٛز تیار، لبیک یا اللہ، لبیک یا اللہ، لبیک یا اللہ، خدایا، بہٕ چھُسے کران، بہٕ چھُسے لبیک کران۔ وَن کتہِ چھُ دعوت دیُن، کِتھ پٲٹھۍ چھُ دعوت دیُن، کِتھ پٲٹھۍ چھُ لوٗکھ اَنٕنۍ ژےٚ کُن؟ بہٕ چھُسے ژےٚ کُن یِنہٕ خٲطرٕ ہمہ وقت تیار۔ مےٚ وَن کِتھ پٲٹھۍ چھِ چٲنۍ اطاعت کرٕنۍ۔ یکایک چھُ پلٹان اکھ اصوٗل خداے تعالیٰ سُنٛد، دپان چھُس، ابراہیم، بہٕ کرے اکھ امتحان، امتحانس منٛز چھُے ژےٚ ساروی کھۄتہٕ ٹوٹھ چیٖز کُس چھُ ژےٚ دُنیاہس منٛز؟ دوٚپنس، حضرت ابراہیمن کوٚر عرض دربارگاہِ خدا، مےٚ چھُنہٕ کٕہٕنۍ چیٖز ٹوٹھ۔ ہاں، اکھ چیٖز چھُ مےٚ دُنیاہس منٛز ٹوٹھ یہِ کہِ 90 وٲرِس حضرت ابراہیمس کوٚرُتھ ژےٚ اولاد پیٖری منٛز عطا۔ امہِ سۭتۍ چھُ مےٚ رژھ کھنٛڈ محبت۔ یکایک آیہِ راتھ، یِمے رٲژ آسہٕ، راتھ آیہِ، خداے تعالیٰ ہن کوٚر خواب عیاں حضرت ابراہیمس برونٛٹھ کنہِ۔ ابراہیم، یہِ ساروی کھۄتہٕ بوٚڑ محبت چھُ از، یہِ کرُن سا میانہِ وتہِ منٛز پیش، یہِ کرُن مےٚ برونٛٹھ کنہِ قربان۔ أمِس لاگ سراکھ ۂٹِس، أمِس کر مےٚ برونٛٹھ کنہِ ذبح۔ حضرت ابراہیم علیہ الصلوۃ والسلام کیٛاہ چھِ ونان؟ دپان چھُس، خداے تعالیٰ، ژےٚ علاوٕ چھُنہٕ مےٚ کٲنٛسہِ ہُنٛد محبت۔ اگر ٲخری محبتُک حد چھُ، سُہ چھُ مےٚ چٲنِس وحدانیتس سۭتۍ۔ ژےٚ علاوٕ چھُ پتہٕ اولاد چھُ ژےٚ پتہٕ یِوان۔ اولاد کیٛاہ چھُ؟ ہتہٕ بٔدۍ اولاد کرکھ بہٕ پنٕنۍ چانہِ وتہِ منٛز قربان، اگر ژٕ مےٚ یِم عطا کرکھ۔ تِکیٛازِ یہِ چھُ چون بجر تہٕ تھزر، سورُے میون کٲم کار، میٲنۍ عمل سورُے گژھِ آسٕنۍ، اتھ منٛز گژھِ للہیت موجود آسٕنۍ۔ گویا حضرت ابراہیم چھُ تمام امتس، تمام انسانن یہِ آواز دِوان کہ ییٚلہِ خۄدایس تہٕ بندس درمیان کانٛہہ چیٖز حٲیِل آسہِ گژھان، سُہ گژھِ کرُن ختم، تمیُک قلع گژھِ کرُن قمع، تمیُک وجوٗد گژھِ ختم کرُن۔ خۄدایس تہٕ پانس درمیان گژھِ نہٕ رابطس منٛز کانٛہہ کمی یِنہِ دِنہٕ کِہیٖنۍ۔ انسان گژھِ نہٕ کمی دیُن محسوٗس گژھنہٕ خداے تعالیٰ ہس تہٕ پانس درمیان یِم راز و نیاز چھِ، یِم عبادتٕکۍ اصوٗل چھِ۔ یِہوٚے وجہ چھُ حضرت ابراہیم چھُ پنٕنۍ قربٲنی دِوان پننِس اولاد سٕنٛدِ ذٔریعہٕ۔ یہِ چھُ اسہِ دِوان اتھ کتھِ کُن ژینوَن، اتھ کتھِ کُن اشارٕ کران کہِ تُہۍ گٔژھِو تیار، تۄہہِ چھُسو بہٕ ونان، تُہۍ تہِ چھِو پنٕنۍ اولاد در راہِ خدا یِتھے پٲٹھۍ کُنہِ وقتہٕ قربان کرنہٕ خٲطرٕ تیار گژھُن۔ تمہِ وِزِ کٔرۍزیو نہٕ دریغ تتھ منٛز کِہیٖنۍ۔ تمہِ وِزِ روٗزۍزیو حٲضِر، تمہِ وِزِ روٗزۍزیو تیار، تِکیازِ خداے تعالیٰ چھُ یژھان کہِ ییٖتِس کالس نہٕ یہِ بندے خدا پننہِ طرفہٕ قربان کرنہٕ خٲطرٕ پنُن عزیز تر چیٖز گژھِ، تیٖتِس کالس ہیٚکہِ نہٕ یہِ قربِ خدا حٲصِل کٔرِتھ کِہیٖنۍ، تیٖتِس کالس ہیٚکہِ نہٕ أمِس قربِ خدا حٲصِل گٔژھِتھ کِہیٖنۍ۔ وٕنکیٚنس اگر تُہۍ وٕچھِو، یہِ حضرت ابراہیم علیہ الصلوۃ والسلام چھُ ییٚمہِ زمانہٕ کٮ۪ن لُکن خصوٗصیت سان یاد دِوان یتھ دۄہس پٮ۪ٹھ، خصوٗصیت سان یتھ دۄہس پٮ۪ٹھ، یتھ یوم الحج چھِ ونان، یتھ دۄہس پٮ۪ٹھ یوم عید چھِ ونان، یتھ دۄہس پٮ۪ٹھ دِوان صدا، دپان چھُکھ، مےٚ کوٚر تمام دُنیاہس مقابلس منٛز، خدایس مقابلس یِم وۄتھان ٲسۍ، خدایس یِم بُتھ ٲسۍ پھِران، تِمن خلاف کوٚر مےٚ قیام۔ گویا کیٛاہ مقصد؟ یِم تہِ دُنیہٕکۍ ظٲلِم چھِ، یِم تہِ دُنیہٕکۍ مستکبرین چھِ، یِم تہِ دُنیہٕکۍ مستبدین چھِ، یِم تہِ دُنیاہس منٛز ظلم و بربریت چھِ کران، یِم تہِ دُنیاہس منٛز لُکن چھِ مظلوم بناوان، یِم تہِ لُکن ہُنٛد مال چھِ چھینان، تِمن تمامن خلاف چھُ حضرت ابراہیم کران قیام۔ لہذا ییٚلہِ حضرت ابراہیم قیام چھُ کران، ییٚلہِ باقٕے لوٗکھ قیام کرن، تیٚلہِ گژھِ حضرت ابراہیم پننِس مقصدس منٛز کامیاب۔ حضرت ابراہیم گژھِ تیٚلہِ پننِس مقصدس منٛز، امامت کِس منصبس منٛز تیٚلہِ کامیاب، ییٚلہِ لوٗکھ ساتھ دِن أمِس اتھ فریضہ الہیس ادا کرنس منٛز۔ کِتھ کٔنۍ؟ پنٕنۍ اولاد گژھن تیار در راہِ خدا قربان کرنہٕ خٲطرٕ۔ پرٛٮ۪تھ وقتہٕ یی ظٲلِم، پرٛٮ۪تھ وقتہٕ چھُ مظلوم، مگر پرٛٮ۪تھ وقتہٕ چھُ انسانن تیار روزُن ظالمس خلاف جنگ کرنہٕ خٲطرٕ، مظلوم سٕنٛدِ حفاظت خٲطرٕ چھُ انسانس پرٛٮ۪تھ وقتہٕ وۄتھُن۔ لہذا وٕنکیٚنس تہِ چھُ ابراہیم سُنٛد اولاد ایرانس منٛز صدا دِوان تمام دُنیہکٮ۪ن انسانن، بلا تفریق مذہب و ملت، چاہے سُہ شیعہ ٲسِن، چاہے سُہ سنی ٲسِن، چاہے سُہ سکھ ٲسِن، چاہے سُہ عیسائی ٲسِن، چاہے سُہ حقیقی یہودی ٲسِن، تمام لُکن دِوان صدا، دپان چھُکھ کہِ وٕنکیٚنس چھُسو بہٕ حضرت ابراہیم سٕنٛز نُمٲیندگی یتھ پکان۔ بہٕ وٕچھٕ تۄہہِ منٛز کُس گژھِ تیار پنُن اولاد، پنُن اہل و عیال در راہِ خدا، در راہِ اسلام قربان کرنس منٛز۔ مےٚ چھِ وٕنکیٚنس تُہنٛز ضروٗرت۔ امام چھُنہٕ تیٖتِس کالس امام، ییٖتِس کالس نہٕ اُمت آسہِ۔ اُمت چھِ بناوان امام، وغیر نہٕ اگر ایک اکیلا امام آسہِ، تمہِ امامتُک فٲیدٕ چھُنہٕ انسانن کِہیٖنۍ۔ لہذا تیٚلہِ چھُ امام کامیاب، تیٚلہِ چھِ امام سٕنٛز امامت، ییٚلہِ لوٗکھ امامس پتہٕ پتہٕ پکن، امام سٕنٛز امامت ماننہٕ خٲطرٕ تیار گژھن۔ وٕنکیٚن کِس یتھ زمانس منٛز وٕچھِو تۄہہِ کہِ ییٚمہِ ساتہٕ أسۍ نظر چھِ ترٛاوان حضرت ابراہیمس پٮ۪ٹھ، حضرت ابراہیمس پیٚیہِ واریاہ زیادٕ قربٲنی پیش کرنہِ، واریاہ زیادٕ قربٲنی، نارِ نمروٗد، واریاہ امتحانات، اولاد سُنٛد امتحانات، لُکن ہُنٛد ظلم و بربریت، طاغوتٕچ اطاعت، واریاہ زیادٕ امتحان حضرت ابراہیمس۔ مگر حضرت ابراہیمن کوٚر قیام پرٛٮ۪تھ امتحانس منٛز۔ اتھ ظلمس تہٕ استبدادس خلاف۔ پروردگار عالمن ووٚننس، ابراہیم، چون یہِ مستحکم ایمان، چون یہِ مستحکم انسانیت وٕچھِتھ چھُس بہٕ سونٛچان کہِ یقیناً شوٗبی امامت ژےٚ چٲنسٕے کلس پٮ۪ٹھ، امامتُک تاج شوٗبی چٲنسٕے کلس پٮ۪ٹھ، یہِ شوٗبہِ نہٕ بیٚیہِ کٲنٛسہِ نبی سٕنٛدِس کلس پٮ۪ٹھ کِہیٖنۍ۔ امیُک واریاہ زیادٕ مظاہرٕ امتحانن منٛز کرن وول چھُکھ ژٕے، لہذا امامتُک تاج تہِ گنٛڈٕ بہٕ چٲنسٕے کلس پٮ۪ٹھ۔ امیُک مقصد کیٛاہ گوٚو کہِ امامت چھنہٕ میلان یِتھَے کٔنۍ کِہیٖنۍ۔ یُس أسۍ امامتٕکۍ دعوے دار چھِ، ولایتٕکۍ دعوے دار چھِ وٕنکیٚنس، خصوٗصیت سان محرمٕکۍ ایام چھِ دٲخل گژھن وٲلۍ، یِمن منٛز کۭژاہ چھِ أسۍ ولایتُک پرچار کران، امامتُک پرچار کران، حسینیتُک پرچار کران، یہِ کوتاہ چھِ أسۍ کران؟ یہِ چھِ أسۍ کران کہِ أسۍ ہسا چھِ ولایت مانن وٲلۍ، امامت مانن وٲلۍ، مگر یۄس یہِ امامت چھےٚ، یہِ چھنہٕ تیٖتِس کالس کامیاب ہٮ۪کان گٔژھِتھ کِہیٖنۍ، ییٖتِس کالس نہٕ امامت خٲطرٕ لوٗکھ حٲضِر گژھن۔ امام چھُنہٕ لُکن تیٖتِس کالس عطا کران خدا، ییٖتِس کالس نہٕ لوٗکھ تہِ آمادٕ گژھن امام سٕنٛز اطاعت کرنہٕ خٲطرٕ۔ لہذا یتھ زمانس منٛز چھِ اسہِ مختصراً یتھ خطبس منٛز ضروٗرت امہِ کتھِ ہٕنٛز کہِ اسہِ چھُ وٕنکیٚنس ابراہیمی وقت حضرت آیت اللہ العظمیٰ سید مجتبیٰ الحسینی خامنائی تمام دنیا صدا دِوان، تُہۍ گٔژھِو متحد، تُہۍ گٔژھِو متفق، بلا مذہب و ملت، بلا تفریق و مذہب و ملت۔ کانٛہہ تہِ مذہب چھُنہٕ یِوان اتھ منٛز خصوٗصیت سان دعوت دِنہٕ، بلکہِ پرٛٮ۪تھ کانٛہہ سُہ ذی شعوٗر انسان یُس امہِ خٲطرٕ تیار چھُ کہِ دُنیاہس منٛز گٔژھ انسانیتُک نظام، انصافُک نظام، عدلُک نظام دائم تہٕ قائم گژھُن، تم سٲری کرن اتھ منٛز شرکت اور تِم کرن امامس مدد۔ لہذا ییٚمہِ ساتہٕ تُہۍ وٕچھِو کہِ وٕنکیٚنس چھُ ولی امر مسلمین آیت اللہ سید مجتبیٰ حسین خامنائی دامت برکاتہ فرماوان، یُس ہسا یہِ اسرائیل تہٕ امریکہ چھُ، یہِ ہسا چھُ اکھ کینسر، سُہ کینسر یُس واریاہ زیادٕ اوس دُنیاہس منٛز پھہلیومُت، أمۍ ٲس واریاہن دِلن منٛز جاے کٔرمٕژ۔ چھِنہ ونان کہِ کینسر ییٚمہِ ساتہٕ، العیاذ باللہ، خدا دِیِن نجات، کٲنٛسہِ گژھان چھُ، پتہٕ چھِ بڑٕ مُشکلات تٔمِس منٛز یِوان۔ یِتھے پٲٹھۍ اوس یہِ اسرائیل تہٕ امریکہ، أمۍ ٲس سرایت کٔرمٕژ، أمۍ ٲس سارنٕے دُنیہکٮ۪ن ممالکن منٛز، تمام حکوٗمتن منٛز یہِ سرایت کٔرمٕژ۔ یہِ اوس اکھ ناسوٗر تہٕ کینسر۔ لہذا سید مجتبیٰ حسین خامنائی دامت برکاتہ فرماوان کہِ یہِ کینسر ہسا گژھِ ہے نہٕ ختم کِہیٖنۍ اگر نہٕ اتھ أسۍ علاج کڑاو۔ یِتھ پٲٹھۍ کانٛہہ ڈاکٹر چھُ لایق تحسین تَمہِ ساتہٕ بنان، ییٚمہِ ساتہٕ سُہ کُنہِ تتھ دٲدِس چھُ علاج کڑان، ییٚمہِ دادیُک علاج چھُنہٕ آسان وُنہِ لُکن برونٛٹھ کُن آمُت کِہیٖنۍ، ییٚمیُک حل چھُنہٕ آسان درٛامُت کِہیٖنۍ، پتہٕ چھُ سُہ ڈاکٹر قابلِ تحسین آسان۔ یِتھے پٲٹھۍ چھُ فرماوان سید مجتبیٰ حسین خامنائی، یتھ زمانس منٛز ہسا چھِ أسۍ پوٗرٕ یہِ کوٗشِش کران کہِ یُس یہِ ناسوٗر تہٕ کینسر چھُ تمام دُنیاہس منٛز پھہلیومُت، امریکہ تہٕ اسرائیل، اگر سا لوٗکھ پانہٕ ؤنۍ متحد گژھن، تمام انسانیت پانہٕ ؤنۍ متحد گژھِ اور انشاءاللہ المستعان متحد گژھن اور عنقریب ہسا کرون أسۍ یہِ کینسر، بلکہِ امیُک ٲخری ایام ہسا چھُ وٕنکیٚنس چلان۔ یہِ ہسا چھُ وٕنکیٚنس ختم گژھن وول۔ یہِ نسا روزِ نہٕ وۄنۍ یتھ زٔمیٖنس پٮ۪ٹھ کُنہِ تہِ جایہِ روزِ نہٕ أمۍ سٕنٛز دسترس کِہیٖنۍ۔ یِتھ پٲٹھۍ پننِس بابس شہید سادس، شہید رہبر حضرت آیت اللہ العظمیٰ سید علی خامنائی رضوان اللہ تعالیٰ علیہ سُنٛد حوالہٕ دِتھ چھِ ونان کہِ میٲنۍ بابن ونیو ییٚمہِ جنگ برونٛہہ 10 ؤری، یُس یہِ جنگ چھُ آز چلان، ییٚمہِ جنگ برونٛہہ 10 ؤری دِوان پننِس بابس، یُس مظلوٗمن ہُنٛد آس اوس، فقیٖرن ہُنٛد مددگار اوس، بے آسن ہُنٛد آس اوس، تٔمۍ سُنٛد حوالہٕ دِوان أتی ونان، تِم ٲسۍ فرماوان کہِ آیندٕ 10 ؤری پتہٕ نسا روزِ نہٕ اسرائیل صفحۂ ہستی پٮ۪ٹھ کِہیٖنۍ۔ یُس ہسا یہِ وٕنکیٚنس یِم تمام دُنیاہس پٮ۪ٹھ حکوٗمت چھِ یژھان ظُلم و بربریتٕچ کرٕنۍ، یِہٕنٛز حکوٗمت گژھِ ختم اور انصافٕچ تہٕ عدلٕچ حکوٗمت گژھِ۔ لہذا میٲنِس بابہٕ سٕنٛز پیشن گویی ہسا چھِ از وجوٗدس منٛز یِوان۔ انشاء اللہ المستعان، یِمے آسن ایام کہِ 2025، یِمے 10 ؤری تقریباً، 2025 پتہٕ شاید کرِ پروردگار عالم، انشاء اللہ المستعان، یقین سان کرِ پروردگار عالم مسلمانن تیٖژ بٔڑ کامیٲبی، عزت تہٕ آبرو عطا کہِ اسرائیل روزِ نہٕ وۄنۍ دُنیاہس منٛز کِہیٖنۍ۔ تِکیازِ یِم یہِ کارِ کرتوت انجام چھِ وٕنکیٚنس دِوان، یِتھ پٲٹھۍ یہِ وٕنکیٚنس کالہٕ چھُ آسان نیگوشیشن کِس حالتس منٛز، صُبحس چھُ یہِ بیٚیہِ حملہٕ کران۔ امیُک مقصد گوٚو کہِ أمۍ سٕنٛدۍ ٲخری ایام چھِ یتھ حکوٗمتٕکۍ چلان۔ أمۍ سٕنٛز حکوٗمت روزِ نہٕ، اسرائیل روزِ نہٕ، امریکہس روزِ نہٕ عزت تہٕ آبرو دُنیاہس منٛز کِہیٖنۍ۔ تمام دُنیہٕکۍ مظلوٗم یِن برسر اقتدار، تِمن میلہِ پنُن سُہ حق یُس تِمن چھیننہٕ چھُ آمُت وُنیُک تام۔ مگر ضروٗرت چھِ عرب و عجمس منٛز وٕنکیٚنس، خصوٗصیت سان سعودی عربہٕ کٮ۪ن حکمرانن، قطرٕ کٮ۪ن حکمرانن، عرب اماراتس، عمانس اور دیگر یِم اسلٲمی ممالک چھِ، تِمن تمامن چھِ ضروٗرت وٕنکیٚنس اتھ کتھِ پٮ۪ٹھ غور و خوض کرٕنۍ کہِ اگر أسۍ وٕنکیٚنس متحد گژھو، انشاء اللہ المستعان، یُس یہِ ساروی کھۄتہٕ ذلیل ترین حکوٗمت تمام دُنیاہس پٮ۪ٹھ حکمرٲنی چھِ یژھان کرٕنۍ، یہِ کرون أسۍ خداے تعالیٰ سٕنٛدِ مدتہٕ سۭتۍ نیست و نابود۔ پروردگار عالم کٔرِن یتھ عیٖد پٮ۪ٹھ تمام مسلمانن عزت تہٕ آبرو عطا۔ پروردگار عالم کٔرِن خصوٗصیت سان غزہ کٮ۪ن مسلمانن آزاد۔ پروردگار عالم کٔرِن بیت المقدسس آزاد۔ پروردگار عالم کٔرِن لبنان کٮ۪ن مجاہدینن، مسلمینن عزت تہٕ آبرو عطا۔ پروردگار عالم کٔرِن یمن کٮ۪ن مجاہدینن عزت تہٕ آبرو عطا۔ پروردگار عالم کٔرِن عراق کٮ۪ن تمام مسلمانن عزت تہٕ آبرو عطا۔ تمام مسلمینن کٔرِن عزت تہٕ آبرو عطا۔ خصوٗصیت سان یُس ایران وٕنکیٚنس بے حد انتھک کوٗشش چھُ کران اسلام باپتھ، مظلوٗمن ہٕنٛدِ مدتہٕ باپتھ، تِمن کٔرِن عظیٖم کامیٲبی عطا۔ رہبر معظم سید مجتبیٰ حسینی خامنائیس تھٲیِن باصحت و سلامت، عزت تہٕ آبرو کٔرنس عطا۔ پوٗرٕ دُنیاہس پٮ۪ٹھ اسلٲمی حکوٗمت نافذ کرنُک توفیق کٔرنس عطا۔ خدایا، قسم چھِ پننہِ عزتُک، پننہِ جلالتُک، خدایا، بہٕ حجت چھُ ضروٗرت یتھ زمانس وٕنکیٚنس۔ زمان چھُ ژھانڈان، امید چھِ لٔگِتھ تٔمۍ سٕے حجت خدایس سۭتۍ۔ خدایا، تٔمِس امام زمانہ سُنٛد ظہور کر تہٕ اَسہِ نصیب۔ تس جناب سٕنٛدِ دیٖدار سۭتۍ کر تہٕ سانہِ چشمہٕ پر نوٗر۔ بحق بسم اللہ الرحمن الرحیم۔ قل هو الله احد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا احد۔ اللهم صل على محمد وآل محمد. اللهم صل على محمد وآل محمد. يا رب صل على محمد وآل محمد. أعوذ بالله وآمنت بالله وتوكلت على الله، لا حول ولا قوة إلا بالله العلي العظيم. حسبنا الله نعم الوكيل، نعم المولى ونعم النصير. أفوض أمري إلى الله، إن الله بصير بالعباد. الحمد لله رب العالمين، بارئ الخلائق أجمعين، والصلاة والسلام على أفضل الأنبياء والمرسلين، حبيبنا وسيدنا ومولانا أبي القاسم المصطفى محمد. وعلى إمام المسلمين وقائد الغر المحجلين أمير المؤمنين علي بن أبي طالب، وعلى سيدة نساء العالمين وبضعة خاتم النبيين سيدتنا فاطمة بنت رسول الله، وعلى الحسن المجتبى والحسين الشهيد بكربلاء، وعلى علي بن الحسين، وعلى محمد بن علي، وعلى جعفر بن محمد، وعلى موسى بن جعفر، وعلى علي بن موسى الرضا، وعلى محمد بن علي، وعلى علي بن محمد، والحسن بن علي عليهم الصلاة والسلام. اللهم صل على مولانا صاحب الزمان الذي ببقائه بقيت الدنيا وبيمنه رزق الورى، ماحي آثار البدع والطغيان، هادم أبنية الشرك والنفاق، حاصد فروع البغي والشقاق، صلوات الله وسلامه عليه وعلى آبائه الكرام ما اتصلت الليالي والأيام. اللهم افعل بنا ما أنت أهله ولا تفعل بنا ما نحن أهله، بجاه محمد وآله المعصومين، صلوات الله عليهم أجمعين. اللهم اجعلنا ممن يذكر فتنفعه الذكرى. إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون. بر شان محمد و آل محمد با آواز بلند صلوات. زیارت کٔرِو، کٔرِو۔ السلام عليك يا أبا عبد الله، السلام عليك يا ابن رسول الله، صلى الله عليه وسلم. السلام عليكم ورحمة الله وبركاته. السلام عليك وعلى جدك وأبيك، السلام عليك وعلى أمك وأخيك، السلام عليك وعلى أئمة المعصومين. السلام عليك يا علي بن الحسين وعلى أولاد الحسين وعلى أصحاب الحسين وعلى أنصار الحسين. السلام عليك يا صاحب الدمعة الثاقبة. السلام عليك يا صاحب المصيبة الراكبة. لقد أصبح كتاب الله فيك مهجورا ورسول الله فيك مغدورا. السلام عليك يا مولاي يا غريب الغرباء. السلام عليك يا معين الضعفاء والفقراء. السلام عليك يا شمس الشموس. السلام عليك يا أنيس النفوس. السلام عليك أيها المدفون بأرض طوس. السلام عليك يا من الشيعة والزوار في يوم الجزاء. السلام عليك يا سلطان العجم. السلام عليك يا أبا الحسن علي بن موسى الرضا. السلام عليك يا فاطمة المعصومة ورحمة الله وبركاته. السلام عليك يا مولاي يا صاحب العصر والزمان. السلام عليك يا خليفة الرحمن. السلام عليك يا إمام الإنس والجان. السلام عليك يا مظهر الإيمان. السلام عليك يا سفينة النجاة. السلام عليك يا عين الحياة. السلام عليك يا حجة الله. السلام عليك يا حجة الله. السلام عليك يا قاطع الكفر والطغيان. السلام عليك يا دافع الظلم والعدوان. السلام عليك يا إمام زماننا. هذا عجل الله تعالى فرجك وأسهل الله تعالى مخرجك وظهورك. يا مولاي يا صاحب الزمان، يا مولاي يا صاحب الزمان، إنا توجهنا واستشفعنا وتوسلنا بك إلى الله. قدمناك بين يدي حاجاتنا يا وجيها عند الله، اشفع لنا عند الله. يا وجيها عند الله، اشفع لنا عند الله. يا وجيها عند الله، اشفع لنا عند الله. والسلام عليك جدك وآبائك الطيبين.